آج چھُ نوٚو تب قدرومُت، تۄہہِ آسہِ نہٕ شاید معلوٗم خبر حافظ صٲبن ما آسہِ تۄہہِ امِچ اطلاع دِژمٕژ گوہری فِتنُک. گوہری فِتنہٕ درٛاو اللہ تعالیٰ کٔرِنۍ حفاظت، کٔرِنۍ حفاظت کٔرِنۍ خۄدا. یہِ اوس ووتمُت تانۍ اورے، یہِ ووت ترٛال تہِ، امہِ کیس تہِ آے، اللہ تعالیٰ کٔرِنۍ حفاظت. یِہُنٛد عقیٖدٕ چھُ نٮ۪ماز چھنہٕ ضروٗری کینٛہہ، تیٚلہِ کیاہ، بس ذِکرو اذکار، صرف ذِکِر، صرف ذِکِر. ییٚلہِ أسۍ ترٛالَس منٛز چھُ، أسۍ وۄنۍ ما دِمو گامُک ناو کیٛازِ مےٚ کوٚر نہٕ عرض اَسہِ چھُنہٕ اِجازتھٕے وَننَس. ییٚلہِ تور گٔے تِمن سۭتۍ کَرنو مُلاقات، ژٕ کیازِ چھُکھ نہٕ مسجِد یِوان، وۄنۍ ما وَنہِ سُہ ڈیریکٹ، ہے نٮ۪مازِ سۭتۍ کیاہ گژھِ، یہِ ما وَنہِ وۄنۍ ڈیریکٹ. دوٚپُن مےٚ یی نہٕ یِتھِس اِمامَس پَتہٕ نٮ۪ماز کینٛہہ. اَسہِ اوس کیازِ، دوٚپُن أمِس چھُ دِل آسان بازرَس منٛز، أمِس ژےٚ کَتہِ چھُ یِتھُے رٔلِتھ. اُہُنٛد مول چھُ وٕنکیٚس وَنان رۄبہٕ سٕنٛدِ رضا خٲطرٕ کٔرۍ تُہُنٛد یہِ جماعتَس منٛز، یہِ نی تُہُنٛد ترٛٮ۪ن دۄہَن، یہِ نی تُہُنٛد ژَتجِہَن دۄہَن، مگر رۄبہٕ سٕنٛدِ رضا خٲطرٕ نی تُہُنٛد. دوٚپُن یہِ اوس، اور یہِ تھٲیزیو یاد، أمۍ شخصن چھُ لگ بگ یہِ یوٗتاہ اَسہِ لگ بگ بوٗز، أمۍ شخصن چھُ، أمۍ چھُ ایم ایس سی تہِ کوٚرمُت، گوٚو دُنیا اعتبار چھُ یہِ ٹھیٖک، مگر کوٚت ووت؟ نٮ۪مازِ سُنٛد پَران، نٮ۪مازِ مۄکلیو، مۄکلیو، أمۍ کوٚر اِنکار نٮ۪مازِ، اللہ تعالیٰ کٔرِنۍ حفاظت. لِہٰذا چھِ سٮ۪ٹھاہ ضروٗرت، سٮ۪ٹھاہ ضروٗرت. علماء کِرامن پِرٛژھ پِرٛژھ تُلو قدم تہٕ أسۍ چھِ کامیاب، علماء کِرامن پِرٛژھو نہٕ اللہ کی قسم چھُ ناکام. تِم فِتنہٕ چھُو وٕنکٮ۪ن کِس یَتھ دورَس منٛز، تِم فِتنہٕ چھُو یَتھ وٕنکٮ۪ن کِس دورَس منٛز، کالہٕ چھُو اَکھ فِتنہٕ، صُبحن چھُو بیٛاکھ فِتنہٕ، کالہٕ چھُو اَکھ فِتنہٕ، صُبحن چھُو بیٛاکھ فِتنہٕ. وۄنۍ اِنسان کامیاب ہیٚیہِ جو علماء سے پوٗچھ کر کام کَرِ،